ٹاٹھیو بچو، أسۍ چھِ پران ترٛےٚ لُکہٕ کتھٕ۔ راتھ پوٚر اَسہِ شالٕچ جمع دٲری۔ آز یُس اَسہِ سبق پرُن چھُ، اَتھ چھُ ناو گۄسٲنۍ تہٕ کوٗر۔ ؤلِو پرو۔ دپان أکِس ونس منٛز اوس گۄسٲنیا، سُہ اوس دۄہس راتس دَیہِ سٕنٛز عبادت کران۔ نکھے ٲس اکھ گگر وٲج، اَمہِ منٛز ٲس اکھ کھرٛژ نیران تہٕ عبادتس منٛز آورِس گۄسٲنِس شانن کھسان۔ گۄسٲنِس گنے ہنہِ ہنہِ أمۍ سٕنٛز ماے۔ تٔمِس آو خیال، ہرگاہ یہِ کھرٛژ میٲنۍ کوٗر آسہِ ہا، شوٹھس کرِہے خدمتھا۔ اکہِ دۄہ پوٚرُس گۄسٲنۍ منتر تہٕ کھرٛژ بنے لۄکٕٹ شکیٖل کورِ ہن۔ دۄہ دۄہ گوٚو گُزران تہٕ یہِ کورِ ہن گٔے جوان۔ وۄنۍ لٔج گۄسٲنِس أمۍ سٕنٛدِ خانٛدرٕچ فِکِر۔ کورِ دوٚپُس، تس گژھِ ساروٕے کھۄتہٕ ولویٖر مہراز آسُن۔ گۄسٲنۍ سوٗنٛچ زِ آفتابس ہیوٗ طاقت وولُے چھُنہٕ کانٛہہ۔ گوٚو تہٕ ووٚنُن آفتابس پنُن مقصد۔ آفتابن ووٚنُس، میانہِ کھۄتہٕ طاقتہٕ وول چھُ اوٚبُر۔ سُہ چھُ میون تژر تہٕ میٲنۍ شکل کھٹان۔ گۄسٲنۍ گوٚو اوٚبرس نِش تہٕ تٔمۍ ووٚنُس، میانہِ کھۄتہٕ چھُ زیادٕ طاقت وول واو۔ اکی جوٗنٹہٕ چھُم چھلہٕ چھانٛگٕر کران۔ گۄسٲنۍ گوٚو واوس۔ واون ووٚنُس، میانہِ کھۄتہٕ بوٚڈ باڈو دار تہٕ طاقتہٕ وول چھُ بال۔ یہِ چھُنہٕ مےٚ برٛونٛہہ کُن پکنٕے دِوان۔ گۄسٲنۍ گوٚو بالس نِش تہٕ ووٚننس پنُن مقصد۔ بالن ووٚنُس، بہٕ چھُس پزی پٲٹھۍ بوٚڈ باڈو دار تہٕ طاقتہٕ وول، مگر مےٚ تہِ چھُ بیٛاکھ ولویٖر أنٛدٕرۍ کوٗران۔ سُہ کُس چھُ؟ گۄسٲنۍ پرٛژھُس۔ گگُر، بالن ووٚننس۔ یہِ بوٗزِتھ گوٚو گۄسٲنۍ حٲران۔ منتر پٔرِتھ بنوونس بیٚیہِ کھرٛژ۔ دوٚپُن، فطرت سۭتۍ گژھِ نہٕ گِنٛدٕ گیُنٛد کرُن۔ کینٛہہ لفظن ہٕنٛدۍ معنی وٕچھو۔ لفظ چھُ چھلہٕ چھانٛگٕر۔ اَمیُک معنی چھُ آورِ واورِ گژھُن، یعنی تہس نہس گژھُن۔ یِتھَے کٔنۍ چھُ بیٛاکھ ولویٖر۔ ولویٖر چھِ وَنان بہادُرس۔